دیگہِ منٛز تھٲوزٮ۪م نٔر، دانس تھٲوزٮ۪م ۂر۔ أچھن تھٲوزٮ۪م گاش، کۄٹھٮ۪ن تھٲوزٮ۪م ہوش، پٲرۍ زان پوشنٲوزٮ۪م۔ بے مِنتِ مخلوق واتنٲوزٮ۪م اند۔ پنٕنۍ پٲرۍ زان تھٲوزٮ۪م، چشمن تھٲوزٮ۪م سیٖری، شِکمس تھٲوزٮ۪م سیٖری، وقتِ پیٖری کٔرزٮ۪م دستگیٖری، ییٚلہِ تور کُن واتناوہم۔ یِم ماجہِ تہٕ تِم نانہِ، یِہُنٛدُے سیُن ونو بہٕ، یہِ پیوم یاد، پتہٕ ہووُم لیکھِتھ تمہِ ساتن۔ سۄژل، ہند، کرٛٮ۪ژھ، اوٚبُج، کانُل تہٕ ژۄکہٕ ژیٚنۍ۔ یِمن چھِ پادشاہ کتھ سانٮ۪ن یِمن نوِ ضربہٕ کٮ۪ن نایلان شُرٮ۪ن۔ یہِ زانن تِم، یِمو یِم سِنۍ وٕچھمٕتۍ آسن۔ سۄژل، ہند، کرٛٮ۪ژھ، اوٚبُج، کانیُل تہٕ ژۄکہٕ ژیٚنۍ۔ یِمے ٲسۍ کٲشرٮ۪ن سونتٕکۍ شِہِلۍ سِنۍ۔ ہرُد یِونُے تھاوان سِنۍ ٲسۍ ہۄکھوِتھ۔ یِمے ٲسۍ فِکرِ روٚس کُڈرِس ونٛدس کھیٚنۍ۔ ونٛدس کُس ماگہٕ ژھٹہِ منٛز گاڈ رٹہِ ہے؟ ونٛدس منٛز ماگہٕ ژھٹہِ کُس گاڈ رٹہِ ہے؟ ڈلس وۄلرس اندر جُسوار نٹہِ ہے۔ توے نِچہِ گاڈٕ ہردے ٲسۍ ہۄکھوان، بیگم آدم ژیوٚٹا کھٮ۪تھ ٲسۍ ژٹہِ ہے۔